کٔژ باپتھ چھِو احسان مند؟ کیٛاہ تُہۍ چھِوا ہر دۄہ لۄکچن لۄکچن کتھن باپتھ تہِ خۄدایس شُکریہ کران؟ بہٕ ٲسٕس اکہِ لٹہِ یہِ سونٛچان زِ تِمن لوٗکن ہُنٛد کیٛاہ حال آسہِ، یِم پٔکِتھ پھِرِتھ چھِنہٕ ہٮ۪کان تہٕ یِمن ویٖل چیئر چھِ استعمال پٮ۪وان کرٕنۍ۔ نٮ۪صٕب رٲژ تہِ چھِ بستر منٛز نیٖرِتھ باتھ روٗم گژھنہٕ باپتھ چھِ تِمن تمِچ ضروٗرت۔ تہٕ بہٕ ٲسٕس ونان، خۄدا سُنٛد شُکر، بہٕ چھَس وُنہِ تہِ وٕچھِتھ ہٮ۪کان، بوٗزِتھ ہٮ۪کان، وُنہِ تہِ چھَس ہٮ۪کان کٲم کٔرِتھ۔ خۄداے سُنٛد شُکر، میٲنۍ زندگی چھِ وُنہِ تہِ جان اجر دِوان۔ یُتھ چھُ واریاہ کینٛہہ احسان مند روزنہٕ باپتھ، تہٕ یوٗتاہ أسۍ احسان مند روزو، شیطان گژھِ تیوٗتاہ۔ کٔرِو شُکر تہٕ ؤنِو، أسۍ چھِ تٔمۍ سُنٛد حصہٕ۔ اَسہِ پَزِ ہر صُبحس وۄتھُن تہٕ پَنُن پان خۄدایَس حوالہٕ کَرُن۔ ؤلِو پَکو سام 51 کُن۔ اَسہِ پَزِ ہر دۄہ کَرُن، ہے خۄداے، میٲنۍ زندگی بناو سیوٚد تہٕ سادٕ۔ بہٕ چھَس سام ہر دۄہ پَران تہٕ بہٕ چھَس سُہ پسنٛد تہِ کران، 51 سام۔ ہے خۄداے، میٲنۍ زندگی بناو سیوٚد تہٕ سادٕ۔ ؤتھِو ہر دۄہ صُبحس تہٕ بِہِو، ؤنِو خۄدایَس، ہے خۄداے، میون ٲس کر استعمال، میون ذہن کر استعمال، میانہِ أچھِ کر استعمال، میٲنۍ اَتھٕ کر استعمال۔ بہٕ چھَس ژےٚ پَنُن پان سورُے حوالہٕ کران۔ تۄہہِ چھُو واریاہ وقت لگان یہِ وننَس منٛز تہٕ وۄتھنَس منٛز۔ مےٚ چھُ پسنٛد کُلسِنیو، یہِ پالن ووٚن کُلسِنیوس منٛز، تٔمۍ ووٚن، مسیحی چھِ پونٛسہٕ رٔنٛگۍ واریاہ کینٛہہ کران، مگر تِمو کوٚر پنُن پان تہِ خۄدایس حوالہٕ۔ تۄہہِ چھو پَے، پونٛسہٕ دیُن خۄدایس چھُ سٮ۪ٹھاہ آسان۔ ییٚمہِ صُبحہٕ ووٚن مےٚ خۄدایس، "ژٕ چھُکھ بیٚیہِ کینٛہہ یژھان، یہِ مےٚ یَتھ کرناوُن چھُکھ یژھان؟" تٔمۍ ووٚن، "آ، أزکہِ دۄہُک تُل لُطف۔ آ، کَس چھُ پتہ پگاہ کیٛاہ سپدِ؟ ییٚتہِ چھا کانٛہہ مےٚ بوزان؟ ؤلِو وۄنۍ وَنو بہٕ تۄہہِ، کانٛہہ چھا ییٚتہِ یہِ سونٛچان، او، مےٚ چھُنہٕ یہِ کرنہٕ خٲطرٕ وقت، مےٚ چھُ شۄنٛگنہِ گژھُن۔ بہٕ کر بٲگۍ وۄتھٕ، بہٕ کر بٲگۍ شۄنٛگہٕ، ژےٚ کیٛاہ چھُے تَتھ سۭتۍ؟" مگر بہٕ وَنو تۄہہِ، یہِ چھِ تُہٕنٛز مرضی، تُہۍ کیٛاہ کٔرِو، مگر بہٕ وَنو تۄہہِ، صُبحَس ؤتھِو جلدی تہٕ راتَس شۄنٛگِو جلدی۔ جویس، وۄنۍ چھَکھ ژٕ دخل اندٲزی کران، مےٚ کر پَزِ شۄنٛگُن، مےٚ کر پَزِ وۄتھُن، یہِ چھِ میٛٲنۍ مرضی۔ یہِ چھُ پوٚز تہٕ بایبل چھُ اَمہِ سۭتۍ بٔرِتھ۔ یعقوب اوس صُبحس جلدی وۄتھان، خۄدایَس ژھانٛڈان۔ ابراہیم اوس جلدی وۄتھِتھ خۄدایَس ژھانٛڈان۔ عیسیٰ اوس جلد وۄتھان تہٕ تِہنٛز عبادت کران تہٕ تنہٲیی منٛز اوس عبادت کران۔ بہٕ چھَس تۄہہِ یُتھُے وَنان زِ یوٚدوَے تُہۍ خۄدایَس سۭتۍ وق گُزٲرِو نہٕ، تُہۍ روٗزِو دُکھی۔ ہر دۄہ روزِو دُکھی۔ تُہنٛدِ زندگی منٛز آسن دۄکھ، تۄہہِ میلہِ اَکہِ دۄکھٕ پتہٕ بیٛاکھ دۄکھ، سٮ۪ٹھاہ دۄکھ۔ یہِ چھُ بڑٕ حٲرٲنی بٔرِتھ آسان خۄدایَس سۭتۍ اکھ لۄکُٹ حصہٕ پننہِ وقتُک گُزارُن۔ آ، میون مطلب چھُ، تۄہہِ چھُو نہٕ یہِ کرنہٕ باپتھ 2 گھنٹہٕ لگاوٕنۍ۔ تۄہہِ ہیٚکِو صُبحس 10 مِنٹن منٛز یہِ کٔرِتھ۔ یہِ بہٕ ونان چھَس، یوٚدوَے تُہۍ یژھِو، مےٚ چھُ یقیٖن تۄہہِ باسِوٕ خۄدایَس سۭتۍ گُزورمُت وق یوٗتاہ فٲیدٕ مند زِ تۄہہِ چھُو بیٚیہِ تہِ طریٖقہٕ خۄدایَس سۭتۍ زیادٕ وق گُزارنہٕ باپتھ ژھانٛڈان۔ تُہۍ ہیٚکِو یہِ کٔرِتھ دفترس منٛز پننٮ۪ن دوستن سۭتۍ بتہٕ کھٮ۪نہٕ وقتہٕ، مساے ژٹنہٕ وقتہٕ، کُنہِ جایہِ کُنہِ زٔنۍ بِہِتھ تہٕ خۄدایَس سۭتۍ وق گُزٲرِتھ۔ میون خانٛدار اوس لگاتار واریاہن ؤرین ٹریفک نِش بچنہٕ باپتھ جلدی گرِ نیران تہٕ توٚتتھ وٲتِتھ آس پاس پھیٖرِتھ تہٕ دُعا اوس کران۔ یہِ چھِ تَمہِ کھۄتہٕ واریاہ برٛونٛہِم کتھ، ییٚلہِ تہِ منسٹری منٛز آیَس بہٕ۔ تُہۍ ییٚمہِ ساتہٕ یہِ چھِو کران، تَمہِ ساتہٕ چھُ یہِ طے سپدان مُستقبِلس منٛز کٕم دروازٕ کھُلن تُہنٛدِ باپتھ۔ ییٚمہِ وقتہٕ کٔرِو روحٲنی وفادٲری ہاوٕنۍ شروٗع، روحٲنی پلو ژھٕنِو تہٕ روحٲنی دُنیاہس منٛز کٔرِو ننٛگہٕ پن کرُن بنٛد۔ اکھ عادت اپنٲیِو۔ یہِ عادت اپنٲوِو۔ لیوٗک 22:39۔ تہٕ سُہ گوٚو نٮ۪بر نیٖرِتھ پننٮ۪ن رِواجن مُتعلق زیتوٗن کِس پہاڑس پٮ۪ٹھ۔ عادت۔ یوٚدوَے تُہۍ چھِو نہٕ یہِ عادت، تۄہہِ سپدِ شروٗعاتس منٛز یہِ مُشکِل، مگر یوٚدوَے تۄہہِ یہِ عادت گژھِ، تۄہہِ گژھِ یہِ نہ کرنس منٛز مُشکِل۔ تیٚلہِ گوٚو سُہ نٮ۪بر نیٖرِتھ زیتوٗن کِس پہاڑس پٮ۪ٹھ رٮ۪واج مُطٲبِق، تہٕ شاگرد گٔے تٔمِس پتہٕ پتہٕ۔ تہٕ جایہِ پٮ۪ٹھ وٲتِتھ ووٚن تِمو، "دُعا کٔرِو زِ تُہۍ پیٚیِو نہٕ کُنہِ اِمتحانس منٛز۔" یہِ چھِ بڑٕ اہم کتھ یۄس بہٕ تۄہہِ آز چھَسو ونان۔ اتھ مہٕ پرٛٲرِو زِ اکہِ لٹہِ بیٚیہِ لالچس منٛز بُتھِ کنہِ پتھر پٮ۪تھ مُشکِلن منٛز ہٮ۪نہٕ یِنہٕ پتہٕ بیٚیہِ دُعا کٔرِتھ کٔرِو تہٕ تتھ نِش گٔژھِو آزاد۔ گۄڈٕ کٔرِو دُعا زِ ییٚلہِ تہِ لالچ یی تۄہہِ برونٛٹھ کنہِ، تُہۍ پھٔسِو نہٕ تتھ منٛز۔ آمیٖن۔ گۄڈے کٔرِو دُعا۔ عیسیٰ اوس نہٕ شاگردن اتھِ یہِ کرناونٕچ کوٗشش کران۔ کوٗشش کٔرِو، تُہۍ یِیِو نہٕ ہٮ۪نہٕ کُنہِ امتحانس منٛز۔ تِم ٲسۍ زانان زِ شاگردن برونٛہہ کنہِ یی مُشکِل حالات۔ تِم ٲسۍ بڑٕ سنرِ سان سونٛچان زِ بہٕ چھُس زانان زِ تۄہہِ لوٗکھ چھِو نہٕ تیٖتیٛاہ طاقتور، یوٗتاہ تۄہہِ پانس سمجھان چھِو۔ تۄہہِ پزِ دُعا کرٕنۍ، تُہنٛدِ باپتھ چھُ ضروٗری۔ بایبل مُطٲبِق ییٚلہِ تِم دُعا ٲسۍ کران، شاگرد ٲسۍ شۄنٛگِتھ۔ وٕچھِو، تِم چھِ برونٛہہ کُن یِتھ خۄداے سٕنٛز مرضی پوٗرٕ کرٕنۍ لایق۔ تِمن پٮ۪ٹھ اوس واریاہ دباو خۄداے سٕنٛز مرضی نہ پوٗرٕ کرنہٕ باپتھ۔ پتہٕ کوٚر ترٛیٚیہِ لٹہِ تِمن پرٛزناونہٕ باپتھ اِنکار۔ آمیٖن۔ یوٚدوَے کھٮ۪ن چٮ۪ن تۄہہِ باپتھ امتحان چھُ، تیٚلہِ مہٕ پرٛٲرِو زِ ترٛےٚ پلیٹ صاف کرنہٕ پتہٕ کٔرِو دُعا۔ ہر وقتہٕ کٔرِو تتھ مُتعلق دُعا، ہر صُبحس کٔرِو تتھ مُتعلق دُعا، خۄدایا، کھٮ۪ن روزنٕکہِ عادتہٕ نِش کر مےٚ آزاد۔ میانہِ باپتھ کوٗتاہ عجیٖب چھُ کھٮ۪ن پانس پٮ۪ٹھ قبضہٕ کرنہٕ دیُن۔ بہٕ چھُس دُعا کران، خۄدایا، چانہِ طاقتہٕ باپتھ، ییٚلہِ بہٕ بتہٕ کھٮ۪نہِ بیٚہمہٕ تہٕ بہٕ کھٮ۪مہٕ تیوٗتُے یہِ میانہِ باپتھ ضروٗری چھُ، تہٕ سُہ کھٮ۪نہٕ پتہٕ کھٮ۪مہٕ نہٕ بہٕ بیٚیہِ کینٛہہ تہِ۔ بہٕ چھُس نہٕ یژھان أکِس گُلاب جامنس پانس پٮ۪ٹھ قبضہٕ کرنہٕ دیُن۔ ؤلِو وۄنۍ۔ سُہ کینٛہہ تہِ آسہِ، پننہِ کمزوری پرٛزنٲیِو۔ بہٕ چھَس ہر دۄہ پننہِ ٲسس مُتعلق دُعا کران۔ ہر دۄہ، پرٛٮ۪تھ دۄہ۔ خۄدایا، میانہِ زبانہِ پٮ۪ٹھ تھاو نظر، یِنہٕ بہٕ ژےٚ خلاف کانٛہہ گۄناہ کرٕ۔ میانہِ ٲسہٕ منٛز نیرن وٲلۍ لفظ تہٕ میٲنِس دِلس منٛز یِنہٕ وٲلۍ خیال گژھن ژےٚ پسند آسٕنۍ۔ بہٕ چھَس نہٕ واریاہ زیادٕ سخت تہٕ خراب کتھٕ کران، مگر بہٕ چھَس زانان میانہِ باپتھ ٲس یہِ کمزوری زِ بہٕ چھَس بڑٕ جلد۔ کیٛاہ ووٚن؟ میون مطلب چھُ، بہٕ ٲسٕس بڑٕ جلد بے قابوٗ گٔژھِتھ۔ کٲنٛسہِ چھا فِکری تران بہٕ کیٛاہ چھَس ونان؟ وٕچھِو، مےٚ چھُنہٕ صرف تَمی ساتہٕ واریاہ بولُن آسان، ییٚمہِ ساتہٕ بہٕ ہیٚرِ کنہِ چھَس آسان۔ اَمہِ علاوٕ تہِ چھَس بہٕ واریاہ بولان۔ خۄدایَن ووٚن مےٚ، "شش۔" اوے چھَس بہٕ یِمن کتھن باپتھ پرٛٮ۪تھ دۄہ دُعا کران۔ دُعا کٔرِو زِ تُہۍ پیٚیِو نہٕ آزمٲیشہِ منٛز۔ ؤنِو، کۭتیاہن چھِ پنٕنۍ کمزوری پتہ؟ میون مطلب چھُ، یوٚدوَے تُہۍ زانان چھِو پننہِ مرضی نہ چلنس پٮ۪ٹھ چھُو تۄہہِ پانس پٮ۪ٹھ رحم کرنُک لالچ یِوان، تیٚلہِ کٔرِو گۄڈٕ پٮ۪ٹھے تتھ مُتعلق دُعا۔ یوٚدوَے تۄہہِ تِم پونٛسہٕ خرچنُک عادت چھُ، یِم نہٕ تۄہہِ نِش چھِو، تیٚلہِ کٔرِو تتھ پٮ۪ٹھ دُعا کرٕنۍ شروٗع۔ بہٕ چھَسو تۄہہِ پوٚز ونان، یوٚدوَے تۄہہِ دۄہے تِمن چیٖزن باپتھ دُعا کٔرِو، یِمن باپتھ تۄہہِ لالچ چھُ یِوان، تہٕ لالچ یِنہٕ وقتہٕ آسہِ تۄہہِ طاقت تمہِ نِش بچنُک۔ لالچ ہیٚکہِ نہٕ کانٛہہ اَسہِ نِش دوٗر تھٲوِتھ۔ عیسیٰ کیٛازِ اوس صُبحس جلدی وۄتھان؟ تَمہِ دۄہ تِمن ٲسۍ صُبحس جلد وۄتھنُک عادت۔ مگر تِم درٛاے نٮ۪بر تہٕ کٔرٕکھ دُعا زِ تِمن گژھِ نہٕ آزمٲیشہِ منٛز پیٚنۍ۔ تِمن ٲس پَے امتحان چھُ یِنہٕ وول۔ تِمو ووٚن، "خۄدایا، اگر سپدِتھ ہیٚکہِ، مالیا، اگر سپدِتھ ہیٚکہِ، یہِ پیالہٕ کر مےٚ نِش دوٗر۔ بہٕ چھُس نہٕ یژھان یتھ آزمٲیشہِ منٛز ہٮ۪نہٕ یُن۔" بایبلس منٛز چھُ لیکھِتھ زِ تِمن اوس یوٗتاہ دباو زِ تِہنٛدِ پسیٖنس منٛز درٛاو خوٗنہٕ پھیرِ۔ مگر تِم روٗزۍ دُعا کران لگاتار، تہٕ پتہٕ آیہِ فرشتہٕ تہٕ دِتُکھ تِمن طاقت۔ او، ہیلیلویا۔ یوحنا 8 منٛز بہٕ ونو تۄہہِ بیٚیہِ اکھ مزٕدار کتھ۔ کیٛاہ تۄہہِ اوسوا زانٛہہ کینٛہہ ؤنِتھ سوٗنٛچمُت، ہے خۄداے، کاش مےٚ آسہِ ہے نہٕ یہِ ووٚنمُت؟ زۄن دِیِو یوحنا 8، تمہِ ساتہٕ گٔے سٲری پنُن پنُن گرٕ تہٕ عیسیٰ گوٚو زیتوٗن کِس پہاڑس پٮ۪ٹھ۔ بہٕ چھَس واریاہن ہٕنٛدٮ۪ن زندگین منٛز دخل دِوان۔ ٹھیٖک ووٚنمو نا، ییٚمہِ وقتہٕ چھَس بہٕ واریاہن زندگین منٛز دخل دِوان، چھَس نا؟ تہٕ صُبحس آو مندرس منٛز تہٕ سٲری لوٗکھ آیہِ تس نِش تہٕ سُہ بیوٗٹھ وۄپدیش دِنہِ۔ تمہِ ساتہٕ شاستری تہٕ فریسین أنۍ اکھ زنانہٕ، یۄس ناکار کٲم کران رٹنہٕ ٲس آمٕژ۔ قونوٗنس منٛز چھُ موسیٰ ہن اسہِ اجازت دیُتمُت زِ یہِ گژھِ سنگسار یِن کرنہٕ، تہٕ ژٕ کیٛاہ چھُکھ أمِس زنانہِ باپتھ ونان؟ تِمو ووٚن سۄ کتھ امہِ باپتھ، تاکہِ تس پٮ۪ٹھ الزام لگاونہٕ باپتھ میلہِ تِمن کانٛہہ بہانہٕ۔ ییٚتہِ کیٛاہ اوس قونوٗنی حساب چلان؟ تٔمِس پزہن کنہِ چلاونہِ، مگر عیسیٰ اوس ہیٚچھناوان رحم، محبت تہٕ معٲفی مُتعلق۔ اچھا، عیسیٰ، وٕچھو ژٕ کِتھٕ بچکھ امہِ نِش۔ یوٚدوَے ژٕ ونکھ أمِس پٮ۪ٹھ کٔرِو رحم تہٕ معٲفی دِیِو، تیٚلہِ پھُٹراوکھ ژٕ نیم، ییٚمہِ حسابہٕ أسۍ کنہِ چلاوو۔ تہٕ یوٚدوَے ژٕ ونکھ کنہِ چلٲیِو، تیٚلہِ گژھکھ ژٕ بالکل تتھ خلاف یہِ ژٕ ہیٚچھناوان چھُکھ زِ رحم تہٕ ترس گژھِ کرُن۔ ؤنِو، ژٕ کیٛاہ چھُکھ کرن وول؟ عظیٖم عیسیٰ، یہِ چھُ اصل، وۄنۍ دِیِو زۄن۔ وٕچھِو کیٛاہ سپدیو۔ مگر عیسیٰ ہن کوٚر جُکِتھ اوٚنٛگجہِ سۭتۍ زٔمیٖنس پٮ۪ٹھ لیکھُن شروٗع۔ مےٚ اوس یقیٖن تِم ٲسۍ یہِ بوزنہٕ باپتھ تیار زِ خۄدا کیٛاہ چھُ ونان۔ ؤلِو دوٚیِم آیات پرو۔ ییٚلہِ تِم تٔمِس پرٛژھان روٗزۍ تہٕ تٔمۍ ووٚن کھڑا گٔژھِتھ، تۄہہِ منٛز ییٚمۍ زانٛہہ کانٛہہ تہِ گۄناہ آسہِ نہٕ کوٚرمُت، سُے چلاوِ گۄڈٕنِچ کٔنۍ۔ تہٕ یہِ ؤنِتھ کوٚر تٔمۍ قونوٗن تہِ پوٗرٕ تہٕ پنٕنۍ تعلیٖم تہِ پٮ۪ٹھ کوٚرُن عمل۔ بہٕ چھَس نہٕ مانان تِمن نِش آسہِ ہے نہٕ سُہ جواب، اگر نہٕ تِم زیتوٗن کِس پہاڑس پٮ۪ٹھ صُبحس گٔمٕتۍ آسہٕ ہن۔ وٕچھِو، مےٚ چھُ اکھ یقیٖن، تۄہہِ چھو پَے زِ مےٚ چھُ ہر دۄہ واریاہ فٲصلہٕ پٮ۪وان کرٕنۍ۔ ییٚلہِ کانٛہہ اِنسان ٹی وی یَس پٮ۪ٹھ یِوان چھُ تہٕ ییٚتہِ تہِ سُہ گژھان چھُ، کانٛہہ نتہٕ کانٛہہ چھُ تٔمِس پرٛزناوان۔ تہٕ تِمو منٛز چھِ تِم لوٗکھ کم آسان، یِم مےٚ ونان چھِ، یِم زن نہٕ ونان چھِ۔ میون مطلب چھُنہٕ بہٕ چھَس یہِ کرُن یژھان، مگر میون ورتاو چھُ صحیح۔ تہٕ یہِ چھُنہٕ زِ بہٕ چھَس نہٕ کرُن یژھان، تہٕ یہِ چھُ پوٚز۔ مےٚ چھِ تِژھ زندگی زُوٕنۍ، یِژھ بہٕ ہیٚچھناوان چھَس۔ مےٚ آسہِ ہے نہٕ زانکٲری، بہٕ کِتھ کرٕ یہِ، اگر نہٕ بہٕ خۄدایَس سۭتۍ وق گُزارٕ ہا۔ مےٚ آسہِ ہے نہٕ سُہ طریٖقہٕ پتہ، اگر نہٕ بہٕ خۄدایَس سۭتۍ وق گُزارٕ ہا۔ بہٕ چھَس پننِس پانَس سۭتۍ کھوژان۔ تہٕ میٲنۍ خیال پزِ تۄہہِ تہِ کھوژُن۔ أسۍ پزِ پننِس پانَس کھوژُن۔ مگر اَسہِ چھِ سمجھدٲری ہٕنٛز ضروٗرت۔ صُبحس جلد ؤتھِتھ ساروی کھۄتہٕ مُشکِل کٲم نِپٹٲوِتھ، تَتھ مہٕ دِیِو رُکاوٹ بننہٕ۔ یہِ گژھِ نہٕ سپدُن زِ کٲم یہِ تۄہہِ دۄیہِ دۄہس کھیٚنہِ تہٕ تَتھ روٗزِو کھوژان۔ زۄن دِیِو مُطلق لوٗکن چھِ الگ الگ چیٖز ناپسند۔ یوٚدوَے تُہۍ راشن دُکانس پٮ۪ٹھ گژھنس چھِو نفرت، تیٚلہِ صُبحس ؤتھِتھ تہٕ گٔژھِو أنِو راشن تہٕ تَمہِ کھوژنہٕ نِش گٔژھِو آزاد۔ آمیٖن۔ داوٗد ووت صُبحس جلدی ییٚمہِ دۄہ تٔمۍ گولیت مور۔ زۄن دِیِو، تُہۍ ہیٚکِو نہٕ پنٕنۍ دُشمن بسترس منٛز شۄنٛگِتھ مٲرِتھ۔ او ہیلو۔ میون زور چھُنہٕ کُنہِ تہِ جایہِ چلان۔ بہٕ چھَس نہٕ صُبحس ؤتھِتھ ہٮ۪کان۔ اچھا، یہِ کٔرِو، ییٚلہِ تہِ تُہۍ وۄتھان چھِو، تٔتھۍ مٲنِو پنُن صُبح۔ یوٚدوَے تُہۍ 10 بجہِ چھِو شۄنٛگِتھ وۄتھان، تیٚلہِ چھِ سۄے تُہٕنٛز صُبح۔ مگر توتہِ چھُو تۄہہِ ضوٚرَتھ، ییٚلہِ تہِ تُہۍ دۄہ کٔرِو شروٗع، تۄہہِ پَزِ سُہ وقت خۄدایَس سۭتۍ گُزارُن۔ تہٕ تۄہہِ پَزِ نہٕ کینٛہہ کامہِ زٲنِتھ کَرٕنۍ۔ تۄہہِ پَزِ اَکھ فٲصلہٕ کَرُن، أزیُک دۄہ یُس خۄدایَن بنوو، بہٕ تُلہٕ اَمیُک لُطف۔ شیطانس برونٛہہ کنہِ کٔرِو اعلان، یُس لُطف سُہ ژوٗرِ نِوان چھُ، بہٕ تُلہٕ اَمیُک لُطف۔ بہٕ چھَس پنُن مذہب ژھٕنان۔ بہٕ چھَس زانان بہٕ کۄس چھَس مسیحس منٛز۔ بہٕ چھَس پنُن سکوٗن ژھٕنان۔ عیسیٰ ہن چھُ مےٚ پنُن سکوٗن دیُتمُت۔ بہٕ گژھٕ نہٕ پریشان یوٚدوَے میانہِ مرضی مُطٲبِق سپدِ نہٕ کینٛہہ۔ بہٕ کرٕ روحٲنی تلوار استعمال، بہٕ بنہٕ پننہِ ٲسہٕ سۭتۍ خۄداے سُنٛد وعدٕ، بہٕ ژھٕنہٕ یقینُک کوچ، بہٕ ژھٕنہٕ شاہ دِلی ہٕنٛز ٹوٗپۍ، بہٕ کرٕ محبت، بہٕ ولہٕ رحم۔ یہِ کٔرِتھ چھِو تُہۍ دۄہ باپتھ تیار گژھان، کینٛہہ یِتھ پٲٹھۍ۔ تُہۍ چھِو صُبحس ؤتھِتھ خۄدایس ژھانٛڈان، کیٛازِکہِ سُہ چھُ تُہُنٛد مانا۔ اسرائیلی چھِ صُبحس ؤتھِتھ پنُن مانا وٹان۔ سُہ چھُ صُبحس پٮ۪وان۔ تِم ٲسۍ نہٕ سُہ گلنُک انتظار کران، کیٛازِکہِ تیٚلہِ اوس نہٕ تِمن دوٚیمِس دۄہس تام کِہیٖنۍ میلان۔ تِم ٲسۍ ؤتھِتھ پنُن بانہٕ ہٮ۪تھ نٮ۪بر نیران تہٕ جلدی سُہ وٹان۔ عیسیٰ چھُ زندگی ہٕنٛز سۄ ژوٚٹ، ییٚمِچ اَسہِ ضروٗرت چھِ۔ بہٕ وَنو تۄہہِ کینٛہہ، مےٚ چھُ پٔزۍ پٲٹھۍ یقیٖن۔ بہٕ چھَس پٔزۍ پٲٹھۍ مانان زِ نہ صرف ییٚتہِ، بلکہِ دُنیاہَس منٛز آسَن ساسہٕ بٔدۍ لُکھ یا ٹی وی دٔسۍ وٕچھَن وٲلۍ لَچھِ بٔدۍ لُکھ آسَن، یِمَن باپتھ بہٕ یہِ وَنہٕ، وۄنۍ چھُ تِہنٛدٮ۪ن مسلن ہُنٛد سُہ حل۔ یہِ چھُنہٕ زِ تُہۍ چھِو نہٕ زانان زِ تۄہہِ کیٛاہ چھُ کرُن، مگر باسان چھُ تۄہہِ چھُو نہٕ سُہ کرنُک باپتھ طاقت۔ یِم خۄداے سٕنٛز وَتھ چھِ وٕچھان، تِمن چھُ نوٚو طاقت میلان۔ تِم چھِ گٲنٛٹن ہٕنٛدۍ پٲٹھۍ آسمانس پٮ۪ٹھ پننیو پکھو سۭتۍ وُڈان۔ تِم چھِ دوان، مگر تھکان چھِنہٕ۔ مُشکِل کامٮ۪ن سۭتۍ کٔرِو گۄڈٕ نِپٹارٕ۔ ابراہیم ووٚتھ تَمہِ دۄہ جلد، ییٚلہِ خۄدایَن تَس ووٚن زِ پنٛنِس کُنِس نیٚچوِ سٕنٛز قُربٲنی دِ۔ بہٕ اگر آسہٕ ہا، بہٕ وۄتھٕ ہا نہٕ جلد۔ بایبل مُطٲبِق تِم گٔے وُشار صُبحس۔ میون مطلب چھُ، یوٚدوَے صُبحس وۄتھُن یوٗتاہ اہم آسہِ ہے نہٕ، یوٚدوَے صُبحس وۄتھُن پتہٕ ییٚمہِ ساتہٕ تہِ تُہُنٛد دۄہ شروٗع گژھِ، خۄدایَس برونٛہہ کنہِ مذہبی آسُن آسہِ ہے نہٕ اہم، تیٚلہِ آسہِ ہے نہٕ پوٗرٕ بایبلس منٛز لیکھِتھ، صُبحس ؤتھِتھ کٔرِو پنُن ذہن تیار۔ کٔرِو پنُن ذہن تیار۔ بہٕ چھَس نہٕ یژھان تُہۍ مٔشرٲوِو یہِ بہٕ تۄہہِ وننہٕ باپتھ تیار چھَس سپدان۔ ییٚمہِ وقتہٕ ہر صُبحس کینٛہہ وقت کٔڑِتھ کٔرِو پننِس پانس سۭتۍ مُلاقات۔ امہِ باپتھ پزِ تۄہہِ پانس سۭتۍ بِہِتھ اتھ مُتعلق کتھ کرٕنۍ۔ کولوسیو 3:13 مُطٲبِق جنتی چیٖزن کُن دِیِو ظۄن۔ اوے چھِو تُہۍ پنُن ظۄن دِوان۔ پطرس 4:1 مُطٲبِق پنُن پان سجٲوِو صحیح سونٛچ سۭتۍ، زِ یوٚدوَے تُہۍ خۄدایَس خۄش کرنہٕ باپتھ مُشکِل تہِ پٮ۪ن تُلٕنۍ، تُہۍ تُلِو۔ لیکھِتھ چھُ، صحیح سونٛچ سۭتۍ سجٲوِو پنُن پان۔ گۄڈٕ سوٗنٛچِو، چاہے آز پیٚیہِ مےٚ خۄدایَس خۄش کرنہٕ باپتھ کینٛہہ تہِ کرُن، بہٕ کرٕ سُہ، بہٕ کرٕ سُہ۔ بہٕ بنہٕ سکوٗن پرست تہٕ سکوٗن تھاوٕ قٲیِم۔ بہٕ اَڑٕ نہٕ کُنہِ تہِ چیٖزس پٮ۪ٹھ، یوٚدوَے میٛانہِ خٲہِش سپدن نہٕ پوٗرٕ، بہٕ کرٕ سمجھوتہٕ۔ تۄہہِ وٕچھِتھ چھُ باسان، تۄہہِ چھُو نہٕ کِہیٖنۍ تہِ فِکرِ تران۔ تہٕ ساروی کھۄتہٕ اہم غلطیو دۄہ یوٗتاہ تہِ موقعہٕ میلہِ، سارنٕے سۭتۍ کٔرِو جٲنی۔ ہر دۄہ گُزٲرِو یہِ سونٛچنس منٛز کینٛہہ وقت زِ کٲنٛسہِ باپتھ کیٛاہ ہیٚکِو تُہۍ کٔرِتھ۔ کٔرِو فٲصلہٕ تہٕ یُس میلوِ تسٕنٛز تعریٖف کٔرِو۔ کانٛہہ جان کتھ ژھٲنٛڈِو یۄس تۄہہِ تِمن باپتھ ؤنِتھ ہیٚکِو۔ أسۍ چھِ اکثر سونٛچان، "اوہ، یہِ چھِ بڑٕ خوٗبصوٗرت پۄشاک یُس تۄہہِ ژھُنمُت چھُو۔" ؤنِو، تُہۍ کیٛازِ چھِو نہٕ ونان؟ ژھٕنِو ؤنِتھ، تُہۍ یہِ وۄنۍ سونٛچان چھِو، تَمہِ سۭتۍ چھُنہٕ کٲنٛسہِ دۄیہِ خٲر میلان۔ تِمن ؤنِو، تُہۍ یوٗتاہ تہِ ونان چھِو، تِمن چھُ جان محسوٗس گژھان۔ تُہۍ کٔرِو فٲصلہٕ زِ آز کٔرِو پننہِ خاندارنہِ یا خاندار سٕنٛز پانٛژِ لٹہِ تعریٖف۔ دوٚیمہِ لٲنہِ منٛز بِہِتھ أکِس مردس کٔر نہٕ میٲنۍ کتھ خۄش۔ تۄہہِ چھو پَے کۭتیٛاہ خاندر بچن طلاق نِش یوٚدوَے تُہۍ یہِ کٔرِو؟ صرف یُتُے یوت نہٕ، لوٗکھ دِن تِمن جان کتھن ہُنٛد جواب تہٕ تۄہہِ یژھن خۄش کرُن تِم۔ پٔزۍ پٲٹھۍ۔ تۄہہِ پزِ نہٕ پننٮ۪ن ناپسند چیٖزن باپتھ ہمیشہِ شکایت کرٕنۍ۔ کانٛہہ چھا مےٚ بوزان؟ بہٕ چھَس نہٕ وۄنۍ پننیو خٲہِشو تہٕ جذباتن دٔسۍ زُوان۔ مےٚ کوٚر وۄنۍ کینٛہہ کٲم کرنُک فٲصلہٕ۔ مےٚ کوٚر درٛۄڈ فٲصلہٕ زِ بہٕ تُلہٕ پننہِ زندگی ہُنٛد لطف تہٕ پرٛاوٕ سکوٗن۔ بہٕ گُزارٕ نہٕ بندش منٛز زندگی تہٕ یوٚدوَے کانٛہہ ہیٚکہِ آزاد گٔژھِتھ، بہٕ گژھٕ آزاد۔ زوٚن دِیِو، تۄہہِ کوٚروٕ واریاہ کینٛہہ برداشت، تُہۍ کٔرِو سُہ برداشت کرُن بنٛد۔ تُہۍ بنٲیِو خۄداے سٕنٛز مرضی پنٕنۍ مرضی۔ بنٲیِو پنٕنۍ مرضی خۄداے سٕنٛز تہٕ خۄدایس مٲنِو۔ یوٚدوَے زِ اِنسان آسن نہٕ پانہٕ ؤنۍ سہمت، تِم کِتھ کٔنۍ پکن اِکوٹہٕ، ؤنِو؟ آمیٖن۔ یوٗتاہ تہِ موقعہٕ میلہِ، سارنٕے سۭتۍ کٔرِو جٲنی، کٲنٛسہِ مُتعلق ییٚمِس خٲطرٕ تُہۍ دۄیہِ خٲر ہیٚکِو بٔنِتھ۔ تۄہہِ چھو صرف پننِس گرس نظر ترٛاونٕچ ضروٗرت۔ تۄہہِ نِش چھِ تِتھۍ چیٖز زِ تۄہہِ چھَنہٕ پَے زِ تِمن کیٛاہ کٔرِو تُہۍ۔ مےٚ دیُت آز صُبحس أکِس اکھ بٔنٛگٕر۔ مےٚ ووٚن پٔتۍ کِنۍ آز أکِس کورِ، سۄ چھِ ییٚتہِ سیکورٹی والٮ۪ن باپتھ کٲم کران، سانہِ باپتھ چھَنہٕ۔ مےٚ ووٚن تس، "ژٕ چھکھ بڑٕ خوٗبصوٗرت تہٕ مَس چھُے خوٗبصوٗرت۔" پانس زوٚن ترٛٲوِنۍ ترٛٲوِو، میون کیٛاہ سپدِ، میون کیٛاہ سپدِ، کیٛاہ سپدِ؟ پرٛٮ۪تھ صُبحس پزِ تۄہہِ بڑِ بڑِ وعدُک اقرار کرُن۔ خۄداے سٕنٛدِ وعدُک اقرار کٔرِو دۄہے زورٕ زورٕ، تہٕ ہر دۄہ پزِ تۄہہِ پننِس مستقبلس مُتعلق پیشن گویی کرٕنۍ۔ ویسے تُہنٛز ییٚمہِ کتھِ ہُنٛد مطلب کیٛاہ؟ تۄہہِ کیٛاہ کٔرِو ہر چیٖزس مُتعلق بولُن بنٛد، یِتھ تِم چھِ؟ یوٚدوَے تۄہہِ جان پٲٹھۍ چھَو نہٕ نیٚنٛدٕر یِوان، پرٛٮ۪تھ دۄہ شیٚیہِ لٹہِ مہٕ ؤنِو، "مےٚ چھَنہٕ نیٚنٛدٕر یِوان، نیٚنٛدٕر چھَم نہٕ یِوان، پٔزۍ پٲٹھۍ چھَم نہٕ نیٚنٛدٕر یِوان، مےٚ چھُ بَڑٕ مُشکِل سان نیٚنٛدٕر یِوان، مےٚ چھِ نیٚنٛدٕر یِوان۔" مےٚ چھُ پٔزۍ پٲٹھۍ نیٚنٛدرِ ہٕنٛز ضروٗرت، مےٚ چھَنہٕ پٔزۍ پٲٹھۍ نیٚنٛدٕر یِوان۔ نہ، تۄہہِ چھَو نہٕ راتس اصل پٲٹھۍ شۄنٛگان۔ پننہِ وُٹھٕ سُوِو تہٕ کٔرِو خۄدایس سۭتۍ کتھ بڑِ بڑِ، تاکہِ شیطان تہِ بوزِ۔ مذہبی انسانن چھِ نیٚنٛدٕر یِوان، مےٚ چھُ یقیٖن، بہٕ چھُس ہر رٲژ مست شۄنٛگان۔ مےٚ چھِ اصل نیٚنٛدٕر یِوان۔ وۄنۍ چھِ مےٚ نیٚنٛدٕر یِوان۔ تۄہہِ چھا پَے بہٕ کیٛاہ ٲسٕس صُبحس سونٛچان؟ أسۍ چھِ اکھ کٲم کرٕنۍ۔ اَسہِ چھِ پٔزۍ پٲٹھۍ بیوقوٗفی ہٕنٛز کینٛہہ کتھٕ ونان، یِم أسۍ ونان چھِ تہٕ بیٚین لوٗکن تہِ چھِ ونان۔ أسۍ روزو خۄداے سٕنٛدِ احسان مند تُہنٛدِ رحم باپتھ۔ آمیٖن۔ پننہِ دۄہٕچ شروٗعات کٔرِو صحیح۔ فرشتہٕ چھِ خۄداے سُنٛد وعدٕ بوزان۔ سام 103:20، ییٚلہِ تُہۍ وعدٕ چھِو ونان، فرشتہٕ چھِ خبردار گژھان۔ اوہ، اوہ، کانٛہہ چھا اَسہِ کینٛہہ کرنہٕ دِوان؟ آ، تۄہہِ منٛز چھِ واریاہن 20 فرشتہٕ میٖلمٕتۍ تہٕ تِم چھِ وۄنۍ ژھۄکیمٕتۍ۔ تِم چھِ سٲری ژھۄکیمٕتۍ۔ فرشتہٕ چھِ دُنیاہس منٛز، کیازکہِ تُہۍ چھِو نہٕ زانٛہہ تہِ تِمن یُتھ کینٛہہ دِوان یا ونان۔ زِ تِم کرہن کانٛہہ کٲم۔ بہٕ چھَس ہر دۄہ ونان، بہٕ چھَس وۄمید کران زِ آز سپدِ مےٚ سۭتۍ کینٛہہ جان۔ مےٚ میجہِ تِم سارے خراب خبرٕ یِم بہٕ زندگی منٛز یژھان ٲسٕس۔ مےٚ چھُ یاد، ییٚلہِ فونٕچ گھنٹی ٲس بجان، بہٕ ٲسٕس سونٛچان، بیٛاکھ کانٛہہ ناکار خبر آسہِ۔ وۄنۍ اگر مےٚ ناکار خبر میلہِ، تہٕ بہٕ چھَس تیار آسان، کیٛازِکہِ بہٕ ہٮ۪کہٕ مسیح دٔسۍ سورُے کٔرِتھ۔ یہِ چھُنہٕ آلژی لوٗکن باپتھ، کیٛازِکہِ آلژی لوٗکھ چھِ 10 لٹہِ الارم بنٛد کران۔ اوہ، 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 جلدی، جلدی، جلدی۔ ہے میانہِ خۄداے، یاد تھٲیِو، ییٚلہِ ژٕ صُبحس مےٚ ییٚتٮ۪تھ چھُکھ وٕچھان، بہٕ چھَس 33 گھنٹہٕ پٮ۪ٹھ ژےٚ سمکھیمٕژ آسان۔ تہٕ ژےٚ پَزی اَمہِ باپتھ خۄش گژھُن، کیٛازِکہِ یِم سارے کتھٕ یِم بہٕ ونان چھَس، یِم تۄہہِ مدد چھَو کران، تِم چھِ مےٚ تٔتی میلان۔ تہٕ یہِ چھُنہٕ زِ بہٕ چھَس دۄہے 3 گھنٹن خۄدایس میلان۔ زیادٕ تر موقعن پٮ۪ٹھ چھُنہٕ مےٚ محسوٗس گژھان سُہ چھُ تتٮ۪تھ۔ کتھ چھِ صرف یِژٕے، ییٚلہِ أسۍ خۄدایس عزت چھِ دِوان، پتہٕ چھِ أسۍ پننٮ۪ن زندگین منٛز سُہ موجود وٕچھان۔ وٕچھِو، بہٕ چھَسو تُہُنٛد حوصلہٕ بڑاوُن یژھان زِ تُہۍ کٔرِو ہر دۄہ خۄدایس سۭتۍ کتھ کرٕنۍ شروٗع تہٕ تِہنٛز وتھ ہاوٕنۍ تہِ کٔرِو لاگوٗ پننہِ زندگی منٛز۔ سام 5:3 مُطٲبِق، ہے یہوہ، صُبحس بوزکھ ژٕ میٲنۍ آواز، بہٕ کرٕ صُبحس عبادت شروٗع کٔرِتھ چٲنۍ وتھ وٕچھِنۍ شروٗع۔ یاد تھٲیِو، تۄہہِ چھُو خۄدایس سۭتۍ سُہ وق گُزارُن، تِمن پننہِ دۄہُک گۄڈٕنیُک حصہٕ دِتھ، یوٚدوَے سُہ مُمکِن آسہِ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔